بسم اللہ الرحمن الرحیم۔ یہِ ٲسۍ پتھ کُن وٕچھان تمرینات، یُس زن جزم الفعل المضارع، فعل مضارعٕچ جزم کر چھِ یِوان اتھ، تہٕ اتھ اندر وٕچھان ٲسۍ أسۍ تمرینات۔ اتھ منٛز ٲسۍ أسۍ وٕچھان شیٚیِم تمرین، تمرین فی الانشاء۔ اتھ منٛز چھُ پتہٕ گۄڈٕنیُک وٕچھ اَسہِ، دوٚیِم چھِ اتھ اندر، کون خمس جمل، بناو پانٛژھ جملے، فی موضوع العطف علی الحیوان۔ عطف چھِ ونان مہربٲنی، نرمی کرٕنۍ، العطف۔ بناو پانٛژھ جملے حیوان پر مہربانی کرنے کے موضوع پر، یعنی حیوان پر نرمی کرنے کے موضوع پر، تکون مبدوءۃ بان، ہو شروع ان سے۔ گوٚو تمیُک مطلب کیٛاہ گوٚو؟ یِم اَسہِ یِم جملہٕ بناوٕنۍ چھِ پانٛژھ، اتھ منٛز چھِ حیوانس پٮ۪ٹھ کینٛہہ نرمی کرٕنۍ، تہٕ تتھ منٛز گژھِ مگر آسُن شروع گژھان جملہٕ کَمہِ سۭتۍ؟ ان سۭتۍ، یُس شرطیہ چھُ۔ وٕچھتو تُہۍ اتھ منٛز دلیل، ان تطعم کلبک یتبعک۔ ان تطعم، اگر تو کھلائے گا، کلبک، اپنے کتے کو، یتبعک، وہ تیرے پیچھے چلے گا۔ گوٚو اتٮ۪ن وٕچھان چھِ أسۍ، ان چھِ شرطیہ، تہٕ تطعم، اطعم یطعم تطعم، اتھ منٛز وٕچھان چھِ اتھ آیہِ ان سۭتۍ کیٛاہ؟ جزم۔ اور پتہٕ یُس چھُ یتبعک، یہِ اوس یتبع، اتھ منٛز یُس عین چھِ اتھ آیہِ جزم، تِکیٛازِ ان یُس شرطیہ چھُ، یہِ چھُ دِوان فعل الشرط تطعم، اتھ تہِ دِیہِ جزم، یُس زن جواب الشرط چھِ یتبع، اتھ تہِ کیٛاہ دِیہِ؟ جزم۔ امہِ پتہٕ ان تعذب الحیوان، اگر تو عذاب کرے گا حیوان کو، تأثم، تو گناہ گار ہو جائے گا۔ تأثم۔ ترٛیٚیِم، ان تسق کلبا عطشانا، اگر تو پلائے گا پیاسے کتے کو، یعنی اگر تو پلائے گا پانی پیاسے کتے کو، یغفر لک، مغفرت کی جائے گی تیری۔ یُس اتٮ۪ن آمُت چھُ وۄنۍ ان تسق، فعل چھُ اصلی سقا، سقا یسقی۔ سقا، اس نے پلایا، یسقی، وہ پلاتا ہے، تسقی، تو پلاتا ہے۔ یہِ ووٚن مےٚ تۄہہِ، اگر ان یی، ان سۭتۍ یی یتھ، یُس زن یہِ تسقی چھُ، اتھ یی ہے جزم، مگر اتھ چھِ پٔتۍ کِنۍ حرفِ علت یا، اس لیے جزمہٕ بجایہِ کیٛاہ گژھِ اتھ؟ یہِ گِرِ۔ گوٚو توے چھِ ان تسق۔ گوٚو اتہِ گژھِ نہٕ یہِ ان سۭتۍ گژھُن مغالطہٕ کینٛہہ کہِ اتھ ہے جزم ٲس دِنۍ، یہِ کوٚت گٔے؟ اتھ آے جزم برابر، مگر امِچ جزم چھِ یِتھے پٲٹھۍ، تِکیٛازِ اتھ یُس حرفِ علت پٔتۍ کِنۍ چھُ، یہِ یی گِراونہٕ۔ امہِ پتہٕ ژوٗرِم، ان تجوع الحیوان یہلک، اگر تو بھوکا رکھے گا حیوان کو، وہ ہلاک ہو جائے گا۔ گوٚو اتٮ۪ن چھِ تجوع، جوع، اس نے بھوکا رکھا، یہلک اوس، اتھ بنیو یہلک، ہلک یہلک۔ امہِ پتہٕ پٲنٛژِم، ان تمنع الماء عن القط، اگر تو روکے گا پانی کو بلے سے، یمت عطشا، مر جائے گا وہ پیاس سے۔ اتٮ۪ن وٕچھان چھِ أسۍ، اتٮ۪ن چھِ ان تمنع، اوٚتام وٕچھ اَسہِ کہِ اتھ آیہِ جزم تِکیٛازِ یہِ چھُ فعل شرط، ان تمنع۔ پتہٕ چھِ رلاونہٕ موٗجوٗب اتھ عینس زیر دِنۍ، ان تمنع الماء۔ پتہٕ چھِ یمت۔ یہِ چھُ اصلی مات فعل۔ یہِ گژھِ یاد تھاوُن، یُس یہِ مات چھُ، اتھ چھُ مضارع دۄن وزنس پٮ۪ٹھ، دۄنوٕنی وزنن پٮ۪ٹھ۔ مات یموت تہِ چھُ اتھ مضارع۔ مات یمیت تہِ چھُ۔ یموت، یمیت۔ مات وہ مرا، یموت وہ مرتا ہے، یمیت وہ مرتا ہے۔ دۄنوٕنی وزنن پٮ۪ٹھ چھِ یہِ۔ اگر أسۍ یموت منٛز انو، أسۍ وَنو تیٚلہِ ییٚمہِ ساتہٕ اَسہِ جزم پیٚیہِ اَتھ دِنۍ، تِکیٛازِ بُتھِ آو اَتٮ۪ن کیٛاہ؟ یمُت۔ گوٚو یہِ اوس یموتُ، فعل اوس یموتُ۔ ییٚمہِ ساتہٕ اَسہِ جزم پیٚیہِ دِنۍ تاس، اَتھ بَنہِ ہے یموت۔ مگر چوٗنٛکہِ زٕ ساکن آیہِ جزم وٲلۍ، یِم آیہِ ساکن زٕ یِکوَٹہٕ، واو تہٕ تا، حرفِ علت مۄکلہِ۔ سُہ کُس چھُ؟ واو۔ گوٚو اَتھ کیٛاہ، ییٚمہِ ساتہٕ واو مۄکلہِ، اَتھ کیٛاہ بَنہِ؟ یمُت۔ اگر وۄنۍ یمیٖتُ منٛز آسہِ ہے، اَتھ بَنہِ ہے یمِت۔ اَتھ کیٛاہ بَنہِ ہے تیٚلہِ؟ یمِت۔ تَوَے چھِو تُہۍ ماتَس وٕچھان اَتھ ماضِیَس منٛز، تَوَے کُنہِ جایہِ وٕچھان چھِو تُہۍ مُتَّ، تو مرا۔ مِتَّ، تو مرا۔ مِتَّ تہِ چھُ اَتھ کیٛاہ؟ ماضی مُتَّ تہِ۔ سُہ وٕچھِو تُہۍ اِنشاء اللہ برٛونٛہہ کُن، تَتھ چھِ وجوٗہات یِمَے، تِکیٛازِ مُضارع تہِ چھِ کٔژَن وزنَن پٮ۪ٹھ؟ دۄن وزنَن پٮ۪ٹھ۔ تَوَے چھِ کُنہِ ساتہٕ وٕچھان کہِ یعنی پَرنَس منٛز تہِ چھِ بَڑٕ احتیاط آسان کَرُن۔ کُنہِ ساتہٕ چھِ وٕچھان اکثر سٲنۍ یِم بُزرگ، یِم بٕڈٕ، یِم چھِ پَران آسان، تِم چھِ وَنان، "ہُوَ یُحْیِی وَ یُمِیتُ۔" یہِ چھُ واریاہ غلط گژھان۔ یعنی اللہ تعالیٰ چھُ زِندٕ کران، نعوذ باللہ من ذالک، سُہ چھُ مَران۔ یہِ چھُ یُمیٖت، سُہ چھُ تَمہِ ساتہٕ اماتا فعل منٛز۔ اماتا یُمیٖتُ۔ یمیٖت اگر تٔمۍ ووٚن یمیٖتُ، تیٚلہِ چھُ فعل یہِ ماتا یمیٖتُ۔ یعنی سُہ گژھِ بالکلٕے غلط۔ تَوَے چھُ کہِ اِنسان، یعنی الفاظ تہِ کَرِ اِنسان کیٛاہ؟ درست۔ اَتھ منٛز وٕچھان چھِو تُہۍ، یِمَن پانٛژوٕنی جملن منٛز اوس نرمی، مہربٲنی کَس پٮ۪ٹھ؟ جانورَس پٮ۪ٹھ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ ترٛیٚیِم، کَوِّن خَمْسَ جُمَلٍ، بناو پانٛژھ جملے، تَنْہَا فِیہَا خَادِمًا، تَنْہَا، تو منع کرے۔ یہِ کیٛاہ چھُ؟ تو منع کرے، فِیہَا، ان میں، یعنی پانچ جملوں میں، خادم کو، عَنِ الاتصاف بِصِفاتٍ خَمْس، پانچ صفات کے متصف ہونے سے۔ یعنی أمِس چھُ وَنُن کہِ یِم صفت مہ سا تھاو ژٕ پانَس سۭتۍ کینٛہہ، أمِس چھُ کَرُن منع اَتھ۔ وٕچھتو تُہۍ، ترٛیٚیِم تمریٖن چھِ یہِ، دلیٖل وٕچھِو تُہۍ۔ تہٕ یہِ گژھِ اِنشاء اللہ، یُس یہِ دلیٖل چھِ، یہِ چھِ، یعنی یُس یہِ اَمیُک یہِ دلیٖل، یعنی گایِڈ چھُ، یَتھ منٛز زَن یہِ وٕچھان چھِ أسۍ کہِ اَتھ منٛز تمریٖنَن ہُنٛد حل چھِ، یہِ گژھِ اِنسان تھاوُن اَمیُک یہِ فوٹو سٹیٹٕے کَرُن اَتھ، تِکیٛازِ یہِ چھِ بَڑٕ مُشکِلَن، یعنی اَننٲومٕژ۔ تہٕ اِنشاء اللہ تَوَے وٕچھِو تُہۍ اِنڈیاہَس منٛز بَنہِ تۄہہِ کُنے جایہِ۔ بَرِ صغیٖرسٕے منٛز چھُنہٕ کُنہِ جایہِ بَنان یہِ۔ تَوَے چھِ، یعنی اِنسان کَرِ کوٗشِش یہِ کہِ اَمیُک یُس زَن یہِ چھِ، یہِ تھایہِ اِنسان اور تَمہِ پَتہٕ یہِ، تِکیٛازِ أسۍ چھِنہ دلیٖلٕے وٕچھان۔ أسۍ ییٚمہِ ساتہٕ تمریٖن حل کَران چھِ، أسۍ چھِ وٕچھان دلیٖل، تہٕ اِنشاء اللہ اَمہِ سۭتۍ میلہِ مدد کینٛہہ نَتہٕ کینٛہہ۔ لا تخن صاحب البیت۔ یہِ چھُ اصلی خان یخون۔ خان، اس نے خیانت کی۔ یخون۔ وۄنۍ گژھِ یہِ پانے سمجھُن، چینج کیٛاہ چھِ فعلس آمٕژ۔ ییٚمہِ ساتہٕ وۄنۍ تخون، تو خیانت کرتا ہے، ییٚمہِ ساتہٕ لا ناہیہ یی، لا الناہیہ بُتھِ، تہٕ یُس بنہِ ہے تخون، اتھ ٲس پٔتۍ کِنۍ دِنۍ کیٛاہ؟ جزم۔ مگر زٕ ساکن گٔے جمع، واو تہٕ نوٗن، اتہِ گِرِ حرفِ علت، بنہِ لا تخن۔ یِتھے پٲٹھۍ کانس منٛز تہِ، لا تکن۔ ییٚتٮ۪ن وٕچھان چھِ، لا تخن صاحب البیت، تو مت خیانت کر گھر کے مالک کی۔ لا تہمل المنزل، تو مت یعنی بے پرواہ ہو جا، تو مت لاپرواہی کر گھر کے بارے میں، یعنی تو مت بیکار چھوڑ گھر کو۔ لا تترک الباب مفتوحا، تو مت چھوڑ دروازے کو کھلا ہوا۔ لا تکسر الزجاج، تو مت توڑ شیشے کو۔ لا تعبث بمکتبۃ المنزل۔ عبث گوٚو فضوٗل گِنٛدُن کُنہِ چیٖزس۔ اللہ تعالیٰ توے ونان کہِ تۄہہِ کوٚروا خیال کہِ مےٚ کٔرمو تُہۍ پٲدٕ کیٛاہ؟ عبثا، یعنی فضوٗل۔ ییٚتٮ۪ن چھِ لا تعبث، تو مت فضوٗل کھیل، بمکتبۃ المنزل، گھر کی لائبریری کے ساتھ۔ اتٮ۪ن وٕچھ اَسہِ، یہِ چھِ أمِس کران منع، یعنی ترٛٮ۪ن کامٮ۪ن نِش، اتھ منٛز خادمس۔ امہِ پتہٕ چھِ سٔتِم تمریٖن، تمرین فی الاعراب، تمرین اعراب کے بارے میں۔ اعراب چھِ آسان اینالِسِس اصلی، جانچ کران کہِ کتھ لفظس کیٛازِ چھِ، کیٛاہ چھُ یِوان، پیش چھَس یِوان، کیٛاہ چھُ گژھان، مرفوع چھِ تہٕ چھِ کیٛازِ۔ نموذج، نموذج گوٚو نموٗنہ، سیمپل۔ گۄڈٕنیُک، لم یسافر فرید، لم یسافر، نہیں سفر کیا فرید نے۔ لم سۭتۍ پوٚک یہِ کوکُن؟ نفی گٔیَس مگر ماضیَس کُن۔ نہیں سفر کیا فرید نے۔ یِتھ پٲٹھۍ لم پھِران چھِ اَتھ مضارعس کوکُن، تہٕ مضارعس، ماضیَس کُس حرف لگہِ بُتھِ، ییٚمہِ سۭتۍ یہِ مضارعس کُن پھیرِ، مستقبلس کُن؟ اذا۔ کیٛاہ چھِ؟ توے چھِ وٕچھان أسۍ، اذا جاء نصر اللہ۔ تَتھ وٕچھِو نہٕ تُہۍ زٕہٕنۍ یہِ معنی کہِ جب آئی۔ اَدٕ کیٛاہ؟ جب آئے گی۔ اذا جاء نصر اللہ والفتح۔ تَتہِ چھُنہٕ جب آئے گی، تِکیٛازِ یہِ کوٚت کُن گوٚو؟ مستقبلس کُن۔ ییٚتٮ۪ن وٕچھان چھِو أسۍ، لم یسافر فرید، نہیں سفر کیا فرید نے، لم یُس چھُ، یہِ چھُ حرف نفی و جزم۔ یہِ چھُ نفی تہِ کران، تَمیُک حرف، بیٚیہِ کیٛاہ چھُ دِوان؟ جزم مضارعس۔ یسافر یُس زن چھُ، یہِ چھُ فعل مضارع۔ یہِ کیٛاہ چھِ؟ مضارع فعل، مگر مجزوم، جزم یَتھ آمٕژ چھِ۔ فرید یُس زن چھُ، یہِ چھُ فاعل، کٲم کرن وول چھُ یِہوٚے۔ فرید کیٛاہ چھُ؟ فاعل، یہِ چھُ فاعل مرفوع، تِکیٛازِ وٕچھان أسۍ فاعل کیٛاہ چھُ؟ مرفوع آسان۔ اگر فاعل کُنہِ جایہِ مرفوع آسہِ نہٕ کینٛہہ، تَتھ آسہِ بیٚیہِ کانٛہہ عامل آمُت، ییٚمہِ سۭتۍ نہٕ سُہ مرفوع روٗدمُت چھُ کینٛہہ، مگر نتہٕ گوٚژھ سُہ مرفوع آسُن۔ چھُنہ مثلاً، یعنی أسۍ وٕچھو یہِ، یعنی کانٛہہ، أسۍ زن وَنو یِتھ پٲٹھۍ کہِ ان محمدا جاء، بے شک محمد آیا۔ گوٚو، أسۍ چھِ وٕچھان تَتٮ۪ن کہِ انن چھِ دِژمٕژ اَتھ زبر۔ گوٚو، تَمہِ اعتبار یہِ چھُ سمجھُن آسان۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ دوٚیِم اَتھ منٛز، ان یزرع علی یحصد، اگر زراعت کرے گا علی، کاٹے گا، حصد یحصد۔ ان یُس چھُ، یہِ چھُ حرف، یہِ چھُ حرف یجزم فعلین۔ یہِ چھُ دِوان جزم کٔژَن فعلن؟ أسۍ چھِ وَنان یُس یہِ ان چھِ، یہِ چھِ الشرطیہ۔ یہِ کیٛاہ چھُ؟ یعنی یہِ چھُ حرف شرطن۔ یہِ چھُ حرف شرط تہِ۔ گوٚو، أمۍ چھِ بہرحال تٔمۍ دِژمٕژ وۄنۍ اَتٮ۪ن اِشارٕ، کیٛاہ أمۍ سمجھو یہِ پَتھ کُن؟ یزرع، یہِ چھِ فعل مضارع مجزوم۔ اور أسۍ چھِ وٕچھان اصلی چھِ یہِ فعل شرط۔ یزرع کیٛاہ چھُ؟ فعل شرط۔ علی چھِ فاعل مرفوع۔ اَمہِ پتہٕ یحصد فعل مضارع مجزوم۔ یہِ چھِ مضارع فعل، مجزوم چھِ یہِ کَمہِ سۭتۍ؟ بِاِن۔ اِن سۭتۍ چھِ یہِ کیٛاہ؟ مجزوم۔ تہٕ تِکیٛازِ اصل چھِ یہِ جواب شرط۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ با، اعرب الجمل الآتیة، اعراب دو، اعراب بیان کرو آنے والے جملوں کا۔ گۄڈٕنیُک، لم یبصر حسن فیلا، نہیں دیکھا، یہِ چھُ ابصر یبصر۔ لم یبصر، نہیں دیکھا حسن، حسن نے، فیلا، ہاتھی کو۔ اتٮ۪ن وٕچھان چھِ أسۍ دٔلیٖل، وٕچھِو تُہۍ، لم، لم چھِ حرف نفی و جزم۔ یہِ تہِ وٕچھ اَسہِ، یبصر چھِ فعل مضارع مجزوم، حسن چھُ فاعل مرفوع، فیلا چھُ مفعول بہ منصوب، تِکیٛازِ یِہوٚے چیٖز چھُ وٕچھان کُس؟ حسن۔ أمۍ نہ سا وٕچھ نہٕ ہوٚس کینٛہہ، گوٚو وٕچھنٕچ کٲم چھِ ۂسِس پٮ۪ٹھ۔ گوٚو فیلا یہِ چھُ منصوب تَوَے تِکیٛازِ یہِ چھُ مفعول بہ۔ اَمہِ پتہٕ چھُ دوٚیِم، لا تمزح، تو مت مذاق کر۔ لا چھُ حرف نہی و جزم، یہِ چھُ نہی کران یہِ لا، یہِ چھُ الناہیہ، تہٕ بیٚیہِ جزم دِوان مضارعس۔ تمزح، یہِ چھُ فعل مضارع مجزوم، اَتھ چھِ جزم آمٕژ۔ اَمہِ پتہٕ ترٛیٚیِم، ان یضرب، اگر مارے گا، السائق، چلانے والا، الحصان، گھوڑے کو۔ سائق گوٚو ڈرائیور، یُس پکنایہِ، چاہے سُہ کُنہِ گاڑِ پکنایہِ، چاہے ٹانگس پکنایہِ۔ اگر مارے گا چلانے والا گھوڑے کو، یتألم، درد والا ہو جائے گا وہ، یعنی درد ہوگا کس کو؟ گھوڑے کو۔ تألم یتألم۔ اتہِ چھِ وٕچھان أسۍ ان، یہِ چھِ حرف شرطن، یہِ چھِ حرف شرط، یجزم فعلین، جزم دِوان کٔژَن فعلن؟ دۄن۔ یضرب فعل مضارع مجزوم، السائق فاعل مرفوع، الحصان مفعول بہ منصوب، یتألم فعل مضارع مجزوم۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، یہِ گوٚو اَتھ متعلق وٕچھان چھِ أسۍ یہِ کَتھ۔ یہِ چھِ وۄنۍ سیوٚد کَتھ، اگر زَنہٕ وۄنۍ أمۍ ہوو اَسہِ کہِ جازم کٕم کٕم چھِ فعلِ مضارع خٲطرٕ، یِم زَن جزم فعلِ مضارعس دِوان چھِ۔ أمۍ ووٚن اَسہِ ناصب کٕم چھِ، یِم زَن نصب دِوان چھِ کَتھ؟ فعلِ مضارعس۔ ییٚلہِ نہٕ وۄنۍ فعلِ مضارعس نہٕ بُتھِ جازم یی، یُس اتھ جزم دی ہے، نہٕ بُتھِ ناصب یی، یُس اتھ زبر دی ہے، تیٚلہِ کیٛاہ آسہِ فعل؟ مرفوع۔ تیٚلہِ روزِ یہِ مرفوع حالتس منٛز، پننِس نارمل حالتس منٛز۔ گوٚو تی ونہِ انشاءاللہ برونٛہہ کُن رفع الفعل المضارع۔ تہٕ فعلِ مضارع کر چھُ مرفوع روزان؟ تتھ ووٚن مےٚ تۄہہِ جواب کہِ ییٚمہِ ساتہٕ زن اتھ بُتھِ یی نہٕ کانٛہہ ناصب تہِ کِہیٖنۍ، اتھ یی نہٕ بُتھِ کانٛہہ جازم تہِ کِہیٖنۍ، اس لیے تتھ صوٗرتس منٛز روزِ یہِ کیٛاہ؟ مرفوع۔ انشاءاللہ تعالیٰ یہِ وٕچھو برونٛہہ کُن۔ سبحانک۔